السلام علیکم، آز چھِ عیٖد تہٕ عیٖد پٮ۪ٹھ بناوو أسۍ یِکوَٹَے اکھ مَزٕدار کیک۔ کیک چھِ أسۍ عیٖذ دۄہ کھٮ۪وٲنی صُبحس صُبحس دۄدٕ قہوٕ سۭتۍ، تہٕ وۄمید چھِ زِ تۄہہِ یِیوٕ یہِ أزیُک کیک پسنٛد۔ یہِ آسہِ واریاہ مَزٕدار تہِ تہٕ بیٚیہِ واریاہ آسان تہِ۔ تہٕ پٔکِو کرو أسۍ جلدی جلدی شروٗع۔ مےٚ اوٚن یہِ بانہٕ تہٕ اَتھ منٛز ترٛاوٕ بہٕ دوٚبُے دوٚبُے یہِ دۄدٕ کپ اکھ، تہٕ بیٚیہِ ترٛاوٕ بہٕ یَتھ ییٚتٮ۪ن رِفاین تیٖل أڑ کَوٕلۍ، بیٚیہِ ترٛاوہوس یہِ کھنٛڈٕ کَوٕلۍ أڑ، تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ ییٚتہِ یِم ٹھوٗل زٕ پھٕٹرٲوِتھ اوٗرۍ، تہٕ بیٚیہِ ترٛاوو ییٚتہِ وینیلا ایسینس کینٛہہ قطرٕ۔ تہٕ یہِ چھُ مےٚ الیکٹرانک ہینڈ بلینڈر، تہٕ اَمی سۭتۍ رلاوہون أسۍ یہِ صحیح پٲٹھۍ۔ یُس یہِ ہینڈ بلینڈر چھُ، ییٚمہِ سۭتۍ چھُ یہِ اَصٕل پٲٹھۍ رلان پانہٕ ؤنۍ۔ اگر نہٕ اَسہِ ہینڈ بلینڈر آسہِ، أسۍ ہٮ۪کو یہِ چمچہٕ سۭتۍ تہِ اَصٕل پٲٹھۍ رلٲیِتھ، یا اگر اَسہِ چھونٛپ چھُ، تَمہِ سۭتۍ تہِ ہٮ۪کو أسۍ یہِ پانہٕ ؤنۍ مِکس کٔرِتھ۔ اَمہِ پَتہٕ تھاوو أسۍ یَتھ پٮ۪ٹھ چھٲنۍ تہٕ یَتھ منٛز ترٛاوٕ بہٕ یہِ مٲدٕ کَوٕلۍ اَکھ۔ یہِ چھُ اَلہٕ پَلہٕ 150 گرٛام مٲدٕ، تہٕ بیٚیہِ ترٛاوٕ بہٕ یہِ ہوٚکھ دۄد یَتھ أڑ کَوٕلۍ۔ بیٚیہِ ترٛاوہوس یہِ کسٹٲرڈ پاوڈر اَکھ چمچہٕ، بیٚیہِ ترٛاوہوس یہِ بیکِنگ پاوڈر اَکھ چمچہٕ، بیٚیہِ ترٛاوہوس بیکِنگ سوڈا اوٚڑ چمچہٕ۔ یِم سٲری چیٖز ترٛٲیِتھ چھانو أسۍ یہِ ییٚتھۍ بانَس منٛز، تہٕ اَمہِ پَتہٕ ترٛاوٕ بہٕ یَتھ یہِ زامہٕ دۄد کَوٕلۍ أڑ۔ تہٕ اَمہِ پَتہٕ اوٚن مےٚ بیٚیہِ الیکٹرانک بیٖٹر، تہٕ یہِ رلاوہون أسۍ وۄنۍ صحیح پٲٹھۍ، یوٚت کال وۄنۍ یہِ بیٹر اَسہِ تیار گژھِ کیکہٕ خٲطرٕ۔ ییٚمہِ الیکٹرانک بیٖٹر سۭتۍ چھُ یہِ جلدی جلدی تیار گژھان۔ اگر أسۍ اَتھٕ سۭتۍ رلاوو یہِ، تیٚلہِ لَگہِ تھوڑا سا ٹایم۔ تہٕ ٹایم بچاونہٕ باپتھ چھُ الیکٹرانک بیٖٹر اَسہِ بیسٹ آپشن۔ یہِ چھُ وۄنۍ تیار۔ یَپٲرۍ زول مےٚ گیس، گیسَس پٮ۪ٹھ تھوٚو مےٚ یہِ بنٹنُک بانہٕ، یَتھ منٛز ترٛاوٕ بہٕ یہِ نوٗن گۄڈٕنٮ۪تھ۔ تہٕ یَتھ تھاوٕ بہٕ پٮ۪ٹھٕ سٹینڈ تہٕ یہِ کَرہون أسۍ گۄڈٕنٮ۪تھ پرٛی ہیٖٹ۔ یَپٲرۍ اوٚن مےٚ یہِ کیک مولڈ گول گول، تہٕ یہِ بَنیو تۄہہِ بازرٕ کُنہِ تہِ جایہِ ڈِپارٹمنٹل سٹورَن منٛز یا کرٛاکری سٹورَن پٮ۪ٹھ۔ تہٕ یَتھ منٛز ترٛاوو أسۍ یہِ بیٹر یُس اَسہِ کیک خٲطرٕ تیار کوٚر وٕنہِ۔ یَتھ دِمو أسۍ دَب دَب۔ تہٕ اَمہِ پَتہٕ تھاوہون أسۍ یَتھ سٹینڈَس پٮ۪ٹھ یہِ، اَتھ بنٹنَس منٛز، تہٕ پٮ۪ٹھٕ تھاوہوس وۄنۍ ڈَکھنہٕ تہٕ کَرہون أسۍ یہِ أڑِس گنٹَس تیار لٔتھسٕے پٮ۪ٹھ۔ تہٕ اوٚڑ گنٹہٕ گٔژھِتھ تُلو أسۍ ڈَکھنہٕ تھوٚد تہٕ کیک چھُ سون تیار گوٚمُت۔ بہٕ تُلہٕ دَنٛدٕ تُج یا یہِ لۄکُٹ کانٛٹہٕ تہٕ یہِ کَرَن بہٕ چیک۔ اگرے یہِ ہوٚکھ کھوٚت اورٕ تہٕ that means کہِ کیک چھُ تیار۔ تہٕ سون کیک چھُ وۄنۍ تیار، کَڑَن بہٕ ییٚمہِ منٛز نٮ۪بر تہٕ یہِ پھِرَن بہٕ یَتھ پلیٹَس پٮ۪ٹھ، پٮ۪ٹھٕ دِمہوس دَب دَب تہٕ کیک سون چھُ تیار۔ اگرے اَسہِ وِپِنگ کرٛیٖم چھِ یا فرٛٮ۪ش کرٛیٖم چھِ، یہِ ترٛاوٕ بہٕ یَتھ پٮ۪ٹھٕ تہٕ سجاوہون اَمی سۭتۍ تہٕ ژَٹہون اَمہِ شرٛاپٕتۍ سۭتۍ۔ وٕچھِو حظ، نرم تہٕ پھمب کیک بَنیو اَسہِ، واریاہ مَزٕدار۔ تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزیُک کیک پسنٛد آمُت۔ تُہۍ تہِ بنٲیزیو، بیٚیہِ ٲسۍزیو وَنان اَسہِ کیٛاہ چھُ باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ تُہۍ تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔